دٔزِن بیٚیہِ ہن۔ دٔزِن بیٚیہِ ہن۔ ہاں۔ دٔزِن دُشمنی منٛز بیٚیہِ ہن۔ دٔزِن غضبس منٛز بیٚیہِ ہن۔ ژےٚ چھی حق یِم زالٕنۍ، کیونکہ یہ تیرے کے ساتھ وابستہ رہتے ہیں۔ یِم نبی سٕنٛدۍ، وہ دیندار نہیں، یِم نہٕ نبی سٕنٛدۍ، وہ دیندار نہیں ہو سکتے ہیں۔ اوے دوٚپنے، غیظ میں جل جائے بے دینوں کے دل، یا رسول اللہ کی کثرت کیجیے۔ دپان چھُکھ مثل فارس زلزلے ہو نجد میں، ذکر آیات ولادت کیجیے۔ ژٕ روز نبی صٲبنٮ۪ن آیات تِم یِمن منٛز ولادتُک بیان، تم بیان کرتے رہو اور دشمنوں کے ایوانوں میں زلزلہ آتا رہے گا۔ وسوس تراون وٲلۍ یِنے، وسوس تراونہِ، ناجٲیز تہٕ جٲیز ؤنِتھ کرنے چٲنِس ایٖمانس، عقیٖدس تذبذبُک شکار۔ تمہِ ساتہٕ کیٛاہ چھُے ژےٚ وۄنۍ کرُن؟ یہِ ہوٚتہِ ووٚن یہِ محدث بریلوین۔ دوٚپنے، غیظ میں جل جائے بے دینوں کے دل، یا رسول اللہ۔ رسول زٲنِتھ یِنہٕ کانٛہہ ژےٚ ہوش، ڈالی یِنہٕ کانٛہہ ژےٚ ہوش۔ سٲیِل ژٕ تھاو ہُشٲر، رسول کٔرِتھٕے رحمت، گژھان چھِ جٲری رحمت۔ ؤنِو سٲری رحمت گژھان رسول کٔرِتھٕے مرنٕچہِ۔ ذکر رسول۔ عاشق چھِ دپان ذکر نبی برحق کرو ذکر نبی۔ ؤنِو مولودی آثر ور پرو مولودی آثر۔ صد بار زٮ۪و پننی چھلو، صد بار زٮ۪و۔ مولودی آثر ور۔ دپان آسمانس تلہٕ کنہِ چھُ عرشہِ کھۄتہٕ زیادٕ نازُک نبی سُنٛد ادب۔ نفس گم کردہ جنید و بایزید اینجا۔ اتھ جایہِ نبی صٲبنِس دربارس منٛز کوٚر جنید بغدادی، بایزید بسطامی ہیو شخصیاتو شاہ بند۔ شاہ بند۔ از چھِ بدعقید زبان کھولان نبیس خلاف، فتوا لگاوان، علم نہٕ، نوٗر نہٕ، مختار نہٕ، اختیار نہٕ، ہُہ نہٕ، یہِ نہٕ۔ مگر شخصیات ونان، دپان اتھ جایہِ چھُ ادبُک یہِ مقام عرشہِ کھۄتہٕ نازُک، مگر یِمن یہِ وۄنۍ فکرِ توٚر نبی سٕنٛدِ دربارُک ادب کیٛاہ چھُ۔ دپان تِمو کٔرۍ اتھ جایہِ شاہ ترٛاوُن تہِ بنٛد۔ ییٚلہِ حضوٗر سٕنٛدِس روضس برونٛہہ کنہِ ٲسۍ گژھان، اتٮ۪تھ ییٖتِس کالس شاہ ٹھہرِ ہے، تیُتھ کال ٲسۍ رُکان۔ ییٚلہِ باسہِ ہے وۄنۍ ہٮ۪کو نہٕ ٹھٔہرٲیتھٕے، پتہٕ ٲسۍ دوٗر ژلان، پتہٕ ٲسۍ دوٗرِ ترٛاوان شاہ۔ دپان ٲسۍ، تُہۍ کیٛازِ درٛایوٕ جلدی؟ دپان ٲسۍ، جلدی درٛاے نہٕ، اسہِ ٲس ٹراے کٔرمٕژ کۭتِس کالس رُکاوو شاہ۔ ییٖتِس کالس اسہِ ہیوٚک رُکٲیِتھ روضے پاکس برونٛہہ کنہِ، اسہِ رُکوو۔ ییٚلہِ وۄنۍ باسیو وۄنۍ چھُ شاہ ضروٗری ترٛاوُن، ہم بھاگ گئے اور دور بھاگ کے سانس کو چھوڑ دیا۔ حضوٗرن برونٛہہ کنہِ شاہ ترٛاوُن، یہِ ووٚن محدث بریلوی علاوٕ، دپان یِمن امہِ دربارُک ادب چھُ فکرس، تِہُنٛد مقام کیٛاہ؟ تِم چھِ دپان، اگنیاں پلتے ہیں در سے، وہ ہے باڑا تیرا۔ باڑا گوٚو دربار، دربار، دربار۔ دپان چھِ مالدار چھِ پلان چانے دروازٕ۔ پتہٕ کانٛہہ مٲنۍتن یا متہٕ مٲنۍتن۔ رب دپان چھُس، رحمت للعالمین بنوو مےٚ، کائنات بنٲو مےٚ چانے وسیلہٕ۔ یہِ کانٛہہ مٲنۍتن یا دوٚپنس، کلا نمد ہؤلاء وہؤلاء من عطاء ربک۔ بہٕ چھُس یِمن رزق تہِ دِوان چانے وسیلہٕ۔ یہِ مٲنۍتن یا متہٕ مٲنۍتن کانٛہہ۔ اوے کیٛاہ ووٚنُن نہٕ سارنٕے مےٚ تھٲو مےٚ مِنت۔ یہِ ووٚنُن نہٕ مےٚ تھٲو عالمیٖنن مِنت، دوٚپُن مےٚ تھٲو مومِنن مِنت۔ کیٛازِ؟ دوٚپُن عالمیٖنن چھُنہٕ امہِ نعمتُک احساس، احساس چھُ مومِنن۔ یِمنٕے چھِ پتہ اسہِ کۄس نعمت میلے۔ اوے دوٚپُن، مےٚ تھٲو مِنت کمن؟ ییٚلہِ رب دپہِ مےٚ تھٲو مےٚ مِنت، اتھ مِنتس کۭژاہ قدر گژھِ وۄنۍ آسٕنۍ؟ تِم کم چھِ کران؟ تِم کم کران؟ اتھ نعمتس کم قدر کران؟ دوٚپُن، بے قدرن چھنہٕ یہِ مِنت کینٛہہ، یہِ چھِ مومِنن، قدردانن۔ تِمے گٔے اہلِ سنت۔ اگنیاں پلتے ہیں در سے، وہ ہے باڑا تیرا۔ اگنیاں پلتے ہیں در سے، وہ ہے باڑا تیرا۔ اصفیہ، اصفیہ، اصفیہ۔ بیٚیہِ گٔے صوٗفی۔ تصوف یِمن دِل صاف آسہِ، یِہنٛدٮ۪ن دِلن نبی صٲبنہِ لولہٕ کلایہِ گٔمٕژ آسہِ، یِہنٛدۍ دِل نبی سٕنٛدِ نوٗرٕ روشن گٔمٕتۍ آسن، یِہنٛدۍ دِل نبی سٕنٛدِ محبتہٕ مزین گٔمٕتۍ آسن۔ یِمنٕے چھِ ونان صوٗفی۔ اَمہِ کُے جمع چھُ اصفیا۔ تُہۍ چھا مےٚ کُن سٲری؟ اعلیٰ حضرت بھی کیا شخصیت ہے۔ دپان چھُ اغنیا، اغنیا گٔے امیر۔ یِم چھِ پلنگ چانے دروازٕ۔ وۄنۍ یِمن احساس آسہِ تہٕ تِم چھِ شُکرانہٕ کران۔ یِم لاخٲر بنے، تِم دپان، "اسہِ کیٛاہ؟" تُہۍ چھا مےٚ کُن سٲری؟ تو ان کو جانے دو بھاڑ میں، ہم اپنے عشق اور محبت کی باتیں کر رہے ہیں۔ اغنیا پلتے ہیں در سے، وہ ہے باڑا تیرا، اصفیا چلتے ہیں سر سے، وہ ہے رستہ تیرا۔ رسول کے، رسول کے غلام ہیں، موت بھی قبول ہے۔ تو زندگی فضول ہے۔ واہ۔ کیونکہ جان ہے عشق مصطفیٰ، روز فزوں کرے خدا، جس کو ہو درد کا مزہ، دوا اٹھائے کیا۔ کیا بات ہے۔ اصفیا چلتے ہیں سر سے، اغنیا پلتے ہیں در سے، وہ ہے باڑا تیرا۔ امیرن چھِ دولت نیران چانہِ دربار، مگر یِم صوٗفی آسان چھِ، یِہِنٛدۍ دِل عشق رسول سۭتۍ لبریز چھِ آسان، بٔرِتھ چھِ آسان۔ تِہِنٛز حالت کیٛاہ چھِ آسان؟ تِم چھِنہٕ دولت دُنیاہٕچ ژھانڈان، تِم کیٛاہ کران؟ اصفیا چلتے ہیں سر سے، وہ ہے رستہ تیرا۔ ٹاٹھۍ نبی، صوٗفی چھِ چانٮ۪ن وتن پکان بُتھِ وٲری۔ تِم چھِ چانٮ۪ن دربارن ادب کران امہِ آیہِ۔ اغنیا پل، اصفیا چلتے ہیں سر سے، وہ ہے رستہ تیرا۔ فرش والے تیری شوکت کا علو کیا جانے۔ ہائے ہائے۔ فرش والے، فرش والے۔ یہِ چھُ محدث بریلوی دپان، فرش والے تیری شوکت کا علو کیا جانے۔ یِمن زمین والٮ۪ن کیٛاہ ترِ فکرِ نبی کیٛاہ چھُ؟ اتہِ آو صدیق اکبرس یۄس شخصیتس وننہٕ، یُس نبیَن پننہِ زندگی منٛز اُمتُک امام بنوو، جاے نمازِ پٮ۪ٹھ کھولُن، افضل البشر بعد الانبیاء، یُس نبیَس یارِ غار تہِ، یارِ مزار تہِ تہٕ یارِ جنت تہِ۔ یُس نبیَس یارِ غار تہِ، یارِ مزار تہِ تہٕ یارِ جنت تہِ۔ مزارُک یار تہِ چھو تۄہہِ پَیی، غارُک یار تہِ چھو پَیی۔ مگر بخاری منٛز مونٛگ میٲنۍ نبیَن، دوٚپُن، میانہِ رۄبا، یہِ گژھِ آسُن مےٚ جنتس منٛز تہِ یارے۔ یہِ بنٲوزٮ۪ن مےٚ رفیٖق جنتس منٛزٕے۔ کیُتھ دوستان، کیُتھ تعلق، کیُتھ قربت، کیُتھ نذرانہٕ، کیُتھ شان۔ ژۄشوٕنی یارن ٲسۍ قربان۔ مگر دۄن ہٕنٛز پیٚیہِ مےٚ ییٚتھس زیادٕ ذِکر یاد۔ علی بھی شان والا، ابو بکر بھی شان والا۔ ذرا اونچا بولیے محبت سے سبحان اللہ۔ اوے چھُ اہل سنتُک نعرٕ۔ ابو بکر، ابو بکر، بکر۔ ابو بکر، بکر، مولانا علی، مولانا۔ یہ ہے سنیت، یہ ہے سنیت۔ اس پر قائم و دائم رہو، یہی نجات کا راستہ ہے۔ ہم جب نعرہ لگاتے ہیں، علی کا بھی اور ابو بکر کا بھی نعرہ لگ جاتا ہے۔ اب میں لگاتا ہوں ایک مرتبہ، ذرا بیدار ہو جائیے پوری طرح۔ گلی گلی، نگر نگر۔ ابو بکر، ابو بکر۔ گلی گلی، نگر نگر۔ ابو بکر، ابو بکر۔ نگر نگر، گلی گلی۔ علی، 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 علی۔ اسی کا دامن پکڑو، یہ ہے کامیابی کا راز۔ تو سنیے، ایک جملہ میں عرض کرنا چاہوں گا، علی کی شان ہم قربان، چار یاران باصفا کی شان، ابو بکر کی شان، مگر اتنا تو ماننا پڑے گا، ییٚلہِ حضرت علی، ییٚلہِ میٲنۍ نبی صلی اللہ علیہ وسلم فتح مکہ گوٚو، کیٛاہ گوٚو؟ فتح مکہ۔ 360 بُت چھِ أنٛدرٕ کَنۍ۔ میون نبی ژاو وۄنۍ کیٛاہ کرنہِ؟ یِم بُت صاف کرنہِ اَتہِ، یِم نٮ۪بر کڑنہٕ خٲطرٕ۔ میون نبی پران، وقل جاء الحق وزهق الباطل ان الباطل كان زهوقا۔ اشارٕ چھُ ہاوان، بُت چھُ پٮ۪وان ؤسۍ، اشارٕ ہاوان، بُت پٮ۪وان پتھر، اشارٕ ہاوان، بُت پھُٹ۔ یُس وۄنۍ ساروی کھۄتہٕ ہیوٚر بُت چھُ۔ نبی اگر اشارٕ کرِ، یہِ پھٕٹہِ ہا نہٕ۔ نہ، ییٚمۍ زٔمیٖن پٮ۪ٹھ بِہِتھ زوٗنہِ کَرِ ٹُکرٕ۔ ییٚمۍ زٔمیٖن پٮ۪ٹھ بِہِتھ کَتھ کَرِ ٹُکرٕ؟ یہِ ہیٚکہِ ہا نہ بُتَس ٹُکرٕ کٔرِتھ؟ مگر دوٚپُن، علی یَکھ والُن ژٕ۔ علی یَکھ والُن۔ دوٚپُن، حضور والُن کِتھ پٲٹھۍ، چھُ واریاہ ہیوٚر۔ دوٚپنَس، ژٕ یہِ میانٮ۪ن دوشن پٮ۪ٹھ۔ کیا بات، کیا بات۔ دوٚپنَس، ژٕ یہِ میانٮ۪ن دوشن پٮ۪ٹھ۔ حضرت علی دَپان، یا رسول اللہ، یہِ حض گژھِ زیادتی، بہٕ کھسا نبیَس دوشن وارٕ، یہِ گژھِ زیادتی۔ فرموس، تیٚلہِ کیٛاہ چھُ کرُن؟ دوٚپُن، حضرت، تُہۍ یِیِو میانٮ۪ن دوشن پٮ۪ٹھ۔ فرموس، نہ، فرموس، نہ، ایسا نہیں ہوگا۔ ژےٚ چھُے یُن۔ دوٚپُن، نہ حض، ژٕ کیٛازِ یِکھ نہٕ؟ دوٚپُن، نبوتُک بور چھُ واریاہ گوٚب۔ ہاں، نبوتُک واریاہ گوٚب، لہذا نہ، ژٕ نہٕ کینٛہہ، لہذا یہِ ژٕ میانٮ۪ن دوشن پٮ۪ٹھ۔ بہرحال حُکمس تعمیٖل کٔرِتھ علی کھوٚت دوشن پٮ۪ٹھ، پٮ۪ٹھ کوٚرُن اِشارٕ، بُتھ آو بۄن ؤسِتھ، مگر أمۍ دِژ یکدم بۄن دٲرِتھ وۄٹھ۔ دوٚپُس، میٲنۍ نبیَن، ژٕ کیٛازِ بامبریوکھ بۄن وسنس منٛز؟ دوٚپُن، میانہِ حبیٖبہٕ ووٚن مےٚ زُو، مےٚ باسیو مےٚ لوٚگ کلہٕ پٮ۪ٹھ آسمانس سۭتۍ۔ ییٚلہِ بہٕ دوشن پٮ۪ٹھ کھوٚتُس، مےٚ باسیو مےٚ لوٚگ پنُن یہِ سر۔ دوٚپنس، "وۄنۍ کیٛازِ بۄن؟" دوٚپُن، "مےٚ حض دوٚپ بہٕ گوٚژھُس نہٕ بۄن گژھُن۔" دوٚپنس، "بۄن کیٛازِ گژھکھ؟ کھالن وول اوسُے نبی، والن وول اوسُے جبریل امیٖن۔" کیا بات ہے۔ اب یہ تو علی کی شان ہے، اس شان پر بھی ہم قربان ہیں۔ لیکن ییٚلہِ ہجرتٕچ راتھ وٲژ، غارس چھُ کھسان میون نبی، غارِ ثورس، تھکان آے میٲنِس حبیبس۔ دوٚپُس میٲنۍ ابو بکر صدیقن، میانہِ حبیبہٕ، بہٕ اوسُس یژھان شانہٕ دارنہِ، بہٕ اوسُس یژھان شانہٕ دارنہِ، ژٕ کھسکھ میانٮ۪ن یِمن دوشن پٮ۪ٹھ۔ میٲنۍ نبیَن دوٚپُس نہٕ، نبوتُک بور چھُ گوٚب۔ نہیں سمجھے؟ دوٚپنس نہٕ، بور چھُ گوٚب۔ مےٚ ووٚن نا، ییٚلہِ حضرت اعلیٰ حضرت پرن، اتی تری فکرِ۔ دپان چھُ احمد رضا علیہ رحمہ محدث بریلوی، دپان چھُ، جب ان چار یاروں کی ہم الگ الگ فضیلتیں پڑھتے ہیں تو ایسا لگتا ہے ایک دوسرے سے اعلیٰ ہے، ایک دوسرے سے اعلیٰ ہے، دوسرا تیسرے سے اعلیٰ ہے، جب ہم الگ الگ پڑھتے ہیں۔ لیکن من جملہ افضل حضرت ابو بکر صدیق رضی اللہ عنہ۔ تہٕ وۄنۍ کیٛاہ ووٚنُس؟ دوٚپُس میٲنۍ، دوٚپُس صدیق اکبرن، دوٚپُن، میانہِ حبیبہٕ، یِمن دوشن پٮ۪ٹھ أنِو نا تشریف۔ حضورو کوٚرُس نہٕ منع، دَپہِ سالکھ نہٕ۔ میون نبی کھوٚت یکدم دوشے مبارکن پٮ۪ٹھ صدیق اکبرس۔ سبحان اللہ۔ ییٚلہِ دوشن پٮ۪ٹھ کھوٚت، دپان صدیق اکبرن لٲگۍ یِمن تلپتۍ، تلپتۍ چھِ کٲشِر پٲٹھۍ ونان، پایہِ مبارکُک تٔلِم حصہٕ، أمۍ لٲگۍ أتھۍ بوسہٕ کرٕنۍ۔ دوٚپنس، ابو بکر، کیٛاہ چھُے باسان؟ دوٚپنس، مےٚ حض باسان، بہٕ چھُس عرشہِ پٮ۪ٹھ پکان۔ علی دپان، مےٚ باسیو، مےٚ لوٚگ کلہٕ کتھ سۭتۍ، ییٚلہِ بہٕ دوشن پٮ۪ٹھ کھوٚتُس۔ مگر صدیق اکبر دپان، مےٚ چھُ باسان، بہٕ چھُس کپٲرۍ پکان۔ کیٛازِ؟ چانٮ۪ن پایہِ مبارکن بوسہٕ کرنہٕ سۭتۍ چھُ مےٚ عرشِ اعظم برونٛہہ کنہِ ریتھ یِوان۔ کیا بات ہے، کیا شان ہے، ہر ایک پر ہماری جان قربان۔ ذرا پیار سے سبحان اللہ، محبتوں کے ساتھ۔ تہٕ لہذا عرض کوٚرُم، نبی سُنٛد ادبٕے چھُ سورُے سرمایہ۔ مومنن گژھِ نہٕ کمی آسٕنۍ اعمالن منٛز کینٛہہ، مگر تمہِ پتہٕ یہِ اعمال کٔرِتھ تہِ چھِ أسۍ دپان، اسہِ تہِ چھُنہٕ کِہیٖنۍ۔ ونُن تہِ چھُ، سبحانک ما عبدناک۔ یہِ ٲس نہ شاہ ہمدانن دیُت یِہوٚے وزیر رسول کریمن ہُنٛد، سبحانک ما عرفناک حق معرفتک، سبحانک ما ذکرناک حق ذکرک، سبحانک ما شکرناک۔ عبادت کٔرِتھ ونُن، مےٚ چھُنہٕ کِہیٖنۍ۔ اتھ چھنہٕ کتھے، پتہٕ ووت دستگیر صٲبُن تہِ پرِ نماز، بہٕ تہِ پرٕ نماز۔ اگر یِم لُکھ اورادِ فتح آسن نا پران، شاید ڈلہِ ہا نہٕ یِمن دٮ۪ماغ کینٛہہ۔ یِم چھِ ژورن دۄہن نماز پٔرِتھ دپان، مخدوم صٲبن تہِ پٔر نماز، بہٕ تہِ پرٕ نماز۔ أسۍ اگر سون بُزرگ 150 وُہُر تہِ تہجد گُزار آسہِ نا، سُہ ونہِ توتہِ، دپہِ، خدایا محو العالمین مےٚ وسیلہٕ۔ کیٛاہ سا چھِ دپان، مےٚ چھنہٕ عملٕے۔ یہِ چھُ وظیفن اثر، یہِ چھُنہٕ یوں ہی کینٛہہ آسان۔ تۄہہِ چھا سمجھ مےٚ گوٚو؟ یہِ چھُ صحبتس اثر۔ ییٚلہِ ژٕ اورادِ فتحیہ چھُکھ پران، ژٕ چھُکھ آسان شاہ ہمدان نِس صحبتس منٛز بِہِتھ۔ کینٛہہ آوٕے نہٕ ظٲہرا سمجھ۔ ییٚلہِ ژٕ اورادِ فتحیہ چھُکھ آسان پران، یہِ گژھِ تھاوُن تصور، بہٕ چھُس شاہ ہمدان نِس صحبتس منٛز بِہِتھ۔ ییٚلہِ یہِ یقیٖن روزِ، ژےٚ وسنی انوار پانے دِلس۔ بابا عالم کیٛاہ دپان؟ بابا ییٚتہِ بارہمولہ لٔجِن اوراد شریف پرٕنۍ، دپان بابا داؤد خٲکی، دپان أسۍ چھِ وۄتھان تھوٚد، یہِ ونان پیٖر تھوٚد تھوٚد، السلام علیکم، السلام علیکم، السلام علیکم۔ اورٕ چھُنہٕ یِوان اَتھے، سلام کُس کران، جواب کیٛاہ دِوان؟ دپان اَسہِ ییٚلہِ مۄکلٲو، اَسہِ دوٚپ، حضوٗر، تُہۍ کَمن ٲسوٕ یِم سلام کران؟ نہ، تۄہہِ چھُو نا بوٗزمُت یہِ اورادِ فتحیہ چھِ حضرت امیٖرس دیُتمُت 1400 ؤلیو وظیفہٕ۔ یُتھُے بہٕ اکھ اکھ وظیفہٕ اوسُس پران، ولی سُنٛد روح اوس گژھان حٲضِر، یُتھُے حٲضِر۔ ییٚمِس ولی سُنٛد وظیفہٕ پران، تٔمۍ سُنٛد روح یِوان حٲضِر۔ لہذا اوسُس بہٕ احترامن تھوٚد وۄتھان، کران اوسُکھ سلام۔ یہِ کیٛاہ یی تِمن عامہن اَتھِ، یِمن نہٕ پَیی چھِ کہ ستاروں سے آگے جہاں اور بھی ہے۔ ہاے ہاے ہاے، أمِس نہٕ پَیی بِچارَس۔ یہِ کیٛاہ وَنہِ؟ اولیاہن ہُنٛد روحانیت کَتھ چیٖزَس چھُ ناو؟ بٲطنی کَتھ چھِ وَنان؟ روحانیت کَتھ چھِ وَنان؟ جب دیکھا ہی نہیں ہے، أمِس چھُ اِنکار کَرُن۔ أمِس چھُ کَرُن اِنکار۔ جب حقیقت سے ناآشنا رہے گا تو حقیقت کا اس کو انکار کرنا ہی پڑے گا۔ لیکن سنیو مبارک، بن دیکھے ہم نے خدا مان لیا ہے، ایک دیکھنے والے کا کہا مان لیا ہے۔ تو لہذا ییٚلہِ اورادِ فتحیہ پرو، امہِ ساتہٕ گژھِ آسُن أکِس مومنس یقین، بہٕ چھُس پیٖرٕ سٕنٛدِس صحبتس منٛز۔ چھُ تٔمِس دی کلمات۔ اتھ چھُ اجازت تٔمۍ سُنٛد۔